اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو۔ یُس تُہۍ اَسہِ سۭتۍ مہمان وٕچھان چھِو، أمِس چھُ ناو ڈار زید۔ تۄہہِ پاوو چَتَس، یہِ چھُ سُہ ڈار زید، ییٚمۍ پٔتمہِ لَٹہِ اَسہِ سوالَس صحیح جواب دِتھ پَنُن انعام زیوٗن۔ تہٕ وٕنیُک تام اوس نہٕ أمِس تام ووتمُت کینٛہہ، تِکیٛازِ أمۍ کَریو نہٕ کٕہٕنۍ کانٹیکٹ مےٚ سۭتۍ۔ خٲر، راتھ ییٚلہِ أمۍ سُہ ویٖڈیو نوٚو وٕچھ، تہٕ أمۍ کوٚر مےٚ سۭتۍ کانٹیکٹ، دوٚپُن، "بہٕ حظ یِمہٕ اوٗرۍ، بہٕ حظ رَٹہٕ یہِ پانَے اَتہِ۔" أمِس سۭتۍ کَرو کینٛہہ کَتھٕ، ؤلِو تُہۍ تہِ وٕچھِو، بہٕ تہِ وٕچھِ۔ السلام علیکم ڈار زید صٲب۔ وعلیکم السلام ساجد صٲب۔ تُہۍ ؤنۍتو، روزان کَتہِ چھِو تُہۍ؟ بہٕ حظ چھُس واسہِ روزان۔ اچھا، فادرَس کیٛاہ چھُ ناو؟ ظہوٗر احمد ڈار۔ اچھا، تُہۍ کَتھ کلاسَس چھِو پَران؟ بہٕ حظ چھُس سیونتھَس پَران۔ اِنگلِش میٖڈیَم کِنہٕ گورمٮ۪نٛٹ؟ English medium. چلو، ماشاء اللہ۔ اچھا، یُس تۄہہِ سوالَس جواب دِتوٕ، تُہۍ ہیٚکِوا سُہ جواب بیٚیہِ دۄہرٲیِتھ؟ اہن حظ۔ تہٕ اَسہِ ؤنۍتو، یِم حضوٗر پاک صلی اللہ علیہ وسلمس، یعنی کہِ نیٚچی، تِہُنٛد ناو مُبارک کیٛاہ اوس؟ حضرت قاسم، حضرت عبداللہ، حضرت ابراہیم۔ چلو، ماشاء اللہ۔ یُس وۄنۍ حضوٗر پاک صلی اللہ علیہ وسلم سٕنٛز دخترِ نازنیٖنہ ٲس، یعنی کہِ کورِ، تِہُنٛد ناو ؤنِو۔ حظ، رُقیہ، کُلثوم، زینب تہٕ فاطمہ۔ فاطمہ زہرا رضی اللہ تعالیٰ عنہ۔ ماشاء اللہ۔ اچھا، تُہۍ ؤنِو، اَتھ منٛز کُہُنٛد اَتھٕ چھُ، ییٚمہِ سۭتۍ تۄہہِ یہِ یاد چھُ روٗدمُت، تہٕ تُہۍ کَتہِ چھِو دیٖنی تعلیٖم، اگر تُہۍ سکوٗل چھِو گژھان، تہٕ یہِ دیٖنی تعلیٖم کَتہِ چھِو تُہۍ ہیٚچھان، کَتہِ چھِو تُہۍ تھاوان یِم چیٖز یاد؟ بہٕ حظ چھُس دارالعلوم الجامعۃ مصطفیٰ صلی اللہ علیہ وسلم، تور حظ چھُس بہٕ دیٖنی تعلیٖم ہیٚچھنہِ گژھان۔ تہٕ تَتہِ حظ چھُ اَسہِ اَمہِ قٕسمٕچ تعلیٖم تہِ میلان۔ بیٚیہِ حظ چھُ تَتہِ اَسہِ، یُس حظ اَسہِ مولوی صٲب چھُ، حافظ امتیاز احمد نقش بندی صاحب، سُہ حظ چھُ یِمن چیٖزن ہٕنٛز تہِ تعلیٖم اَسہِ دِوان۔ ماشاء اللہ، أسۍ چھِ حافظ امتیاز صٲبٕنۍ سٮ۪ٹھاہ شُکُر گُزار۔ سُہ چھُ سٲنِس یَتھ نٔیِس یوٗتھَس، یِنہٕ وول سون یوٗتھ چھُ، انشاء اللہ ییٚلہِ یِمن سیٖرتِ نبی صلی اللہ علیہ وسلمٕچ زانکٲری آسہِ، انشاء اللہ پَکَن یِم تٔتھۍ نقشہِ قدمَس پٮ۪ٹھ۔ بہٕ چھُس واریاہ ایپرِشیٹ کران حافظ امتیاز صٲبَس، یِم اَتھ منٛز ییٖژ محنت چھِ کران۔ حظ، دوستو، یہِ چھُ سُے دارالعلوم، ییٚمیُک أسۍ کینٛہہ دۄہ برونٛہہ تۄہہِ برونٛہہ کَنہِ ویٖڈیو ہٮ۪تھ آے، تہٕ تَمہِ مدتہٕ خٲطرٕ۔ تُہۍ وٕچھِو، یِمَن چھِ تَتہِ بِلڈِنٛگ چھِ بَنٲو، وۄنۍ گوٚو نہ چھِ تَتھ شیٖشہٕ لٲگِتھ تہٕ نہ چھِ تَتھ کُنہِ قٕسمُک پَلَستَر یا کینٛہہ۔ تَتہِ چھِ سٮ۪ٹھاہ سردی، یہِ چھُ سردی ہُنٛد موسم، حالانکہِ تُہۍ چھِو زانان بجلی تہِ چھَنہٕ روزان کینٛہہ، تہٕ ییٚمہِ سۭتۍ یِمَن سٮ۪ٹھاہ مُشکِلات چھِ پٮ۪وان تُلٕنۍ۔ یہِ چھُ سُہ بَچہِ یُس صُبحَس یا شامَس چھُ ہٮ۪کان گٔژھِتھ۔ تُہۍ سوٗنٛچِو تِمَن بَچَن ہُنٛد حال، یِم تَتہِ 24 گٲنٛٹہٕ چھِ روزان، یا خاص کر اُستادَن ہُنٛد، یِمَن تَتہِ چھُ پٮ۪وان روزُن۔ تہٕ وۄنۍ چھِ گُزٲرِش یِہوٚے، تُہۍ کٔرِو تَتھ دارالعلوم کِس بارَس منٛز کٔرِو تُہۍ پَنٕنۍ پٲٹھۍ مدد۔ اگر تۄہہِ دَہَے دَہَے، وُہَے وُہَے، ہَتھٕے، ساسٕے، اگر تُہۍ پرٛٮ۪تھ کانٛہہ کٔرِو ڈونیٹ، تہٕ تُہۍ وٕچھِو تَتھ منٛز روزَن نہٕ یِم قلت کینٛہہ۔ تہٕ خاص کر گژھِ یہِ ویٖڈیو پَکناوُن برونٛہہ کُن، تِکیٛازِ اگر نہٕ پانہٕ أسۍ مدد ہٮ۪کو کٔرِتھ، ہو سکتا ہے کانٛہہ اَکھ آسہِ یُس تَتھ مدد کَرِ۔ اللہ تعالیٰ ہَن چھِ آسان بَنٲومٕتۍ تِتھۍ، یِمو سۭتۍ یِم چیٖز پَکان چھِ برونٛہہ کُن۔ تہٕ خٲر، أسۍ چھِ کران پننہِ طرفہٕ سٮ۪ٹھاہ ایپرِشیٹ، خاص کر دارالعلوم الجامعۃ المصطفیٰ صلی اللہ علیہ وسلم، یَتھ منٛز یِم اَمہِ قٕسمٕکۍ، واریاہ خۄش گوٚوُس بہٕ یِژھ لۄکچہِ وٲنٛسہِ منٛز ییٖژ اِنفارمیشن دِنہٕ کِس بارس منٛز۔ تۄہہِ پاوو ژٮ۪تَس، ہمیشہِ چھِ آسان یِمو پرٛٮ۪تھ کُنہِ سوالَس، یِم چھِ اَسہِ رِگیوٗلَر لِسنَر، یِم چھِ دِوان پرٛٮ۪تھ ساتہٕ صحیح جواب۔ تہٕ نتیٖجہٕ چھُ یِہوٚے، یِم چھِ دارالعلوم الجامعۃ المصطفیٰ صلی اللہ علیہ وسلمس منٛز پَران تہٕ تَتہِ چھِ یِم چیٖز ہیٚچھان۔ بہٕ چھُس یِمَن پننہِ طرفہٕ یہِ انعام دِوان۔ تہٕ گۄڈٕنٮ۪تھ چھُ اَمیُک کرٛیڈِٹ میلان اُستاد حضرت امتیاز صٲبَس، یُس اَتہِ اُستاد چھِ۔ بہٕ چھُس تٔمِس تہِ واریاہ ایپرِشیٹ کران تہٕ بیٚیہِ چھُس گُزٲرِش کران، یِتھَے کٔنۍ روزَن تِم محنت کران تہٕ سانہِ دٔسۍ، لُکَن ہِنٛدۍ دٔسۍ اگر نہٕ کانٛہہ تہِ تۄہہِ اَمہِ قٕسمُک مُبارک بٲدی، لیکِن اللہ تعالیٰ ہَس نِش چھُ تۄہہِ موٗجوٗد۔ تہٕ وۄنۍ دِمو أمِس أسۍ انعام۔ بسم اللہ۔ چھُو تُہۍ خۄش یہِ انعام رٔٹِتھ؟ اہن حظ، بہٕ حظ چھُس خۄش۔ تہٕ اچھا، اَسہِ چھُ اُمید تُہۍ روٗزِو برونٛہہ کُن تہِ پارٹِسِپیٹ کران سانٮ۪ن پروگرامن منٛز۔ انشاء اللہ۔ یہِ اوس سون مہمان ڈار زید صٲب، ییٚمۍ لاسٹ لٹہِ یہِ انعام زینیو، تِکیٛازِ جواب اوس ساروِیو دیُتمُت، میکزِمم لُکو اوس دیُتمُت صحیح، لیکن تۄہہِ چھو پَے، اَمہِ منٛز چھُ أسۍ اکھ لکی وِنر تہٕ چُنان سُہ چھُ چیٖریو ذٔریعہٕ، تہٕ اَتھ منٛز آیو أمۍ سُنٛد ناو۔ تہٕ آز ووت یہِ مےٚ نِش ڈایریکٹ، أمۍ دوٚپ بہٕ حظ رَٹہٕ آز ڈایریکٹ یہِ انعام، تہٕ مےٚ حظ گژھِ اَمے سۭتۍ زیادٕ خوشی۔ تہٕ اَسہِ زون مُنٲسِب یہِ آو برٛونٛہہ کَنہِ، بہٕ بَناوو یِمَن خٲطرٕ ویٖڈیو کِلِپ اَکھ، تاکہِ حوصلہٕ افزٲیی گژھِ أمِس، یِتھ کٔنۍ کَرَن زیادٕ کھۄتہٕ زیادٕ اَتھ منٛز پارٹِسِپیٹ، تہٕ بیٚیہِ واتہِ لُکَن تام زیادٕ کھۄتہٕ زیادٕ یِم سٲنۍ معلوٗمات۔ باقٕے شُکریہ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ وار، اَسہِ تہِ تھٲیِن وار۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ توفیٖق دیٖنٕچ کٲم کرنہٕ، تہٕ مےٚ تہِ، مےٚ نابکارَس تہِ، تِکیٛازِ گۄناہ چھِ سانہِ دٔسۍ یا دُنیٲیی کامہِ چھِ أسۍ دُنیاہٕچ کران، تہٕ لیکِن حٲصلات چھِنہٕ کِہیٖنۍ۔ اگر أسۍ دیٖنی تعلیٖم، دیٖنی کانٛہہ کٲم کرو، ہو سکتا ہے ٲخرتَس منٛز نہ بَنہِ یِہوٚے نجاتُک ذٔریعہٕ، اِنشاء اللہ، اِنشاء اللہ بَنہِ۔ تِکیٛازِ اللہ تعالیٰ ہَس کُن اگر اَکھ قدم تُلو، سُہ چھُ 10 قدم یوکُن یِوان۔ اِنشاء اللہ اُمید تھاوو تُہۍ پَکنٲیِو ویٖڈیو برٛونٛہہ، روٗزِو تُہۍ شِیر کران، تہٕ اِنشاء اللہ، اللہ تعالیٰ کرِ تۄہہِ تہِ کامیاب، مےٚ تہِ۔ السلام علیکم ورحمۃ اللہ۔